کُس، اَسہِ نِیہِ کُس؟ أسۍ چھِ ییٚتٮ۪تھ یِمَن ہمساے نزدیٖک۔ یِہُنٛد گَرٕ چھُ واریاہ شریٖف، واریاہ شریٖف۔ یِہِنٛدۍ بَچہِ چھِ شریٖف۔ تِم چھِ کَلہٕ بۄن کُن ژھٕنِتھ سلام کَران۔ بہٕ چھَسَکھ دَپان، "ہو، مےٚ سۭتۍ کٔرِو کَلہٕ تھوٚد کُن، بہٕ چھَسو بہٕ وۄپَر۔" پَتہٕ چھِ کَران مےٚ سۭتۍ خٲر پَتھ تہِ۔ یِتھۍ شریٖف شرمدار تِم۔ یِمَن موٗد مول واریاہ لۄکُٹ، واریاہ۔ یِم ٲسۍ نہٕ سُے زخم سَنٛداران، وٕنہِ تہِ چھِنہٕ سُہ زخم سَنٛداران۔ پَتہٕ کٔر أہٕنٛزِ ماجہِ یِمَن، دوٚپ، لۄکٹٮ۪نٕے کوٚرنَکھ۔ یہِ ٲس یِمَن گِنٛدان، ییٚکیٛاہ چھو بیٛاکھ نۄش، تٔمۍ سٕنٛز موج ییٚتٮ۪تھ، تٔمِس تہِ پرٛژھِو۔ یہِ ٲس یِمَن گِنٛدان، أمِس سۭتۍ ٲس یہِ زیادٕ پَہَن پیار کَران۔ کیٛازِ؟ دَپان ٲس، یِمَن چھِ گٔمٕتۍ تِم واوٕنۍ ڈوٚنۍ تہٕ کاوٕنہِ گوجہِ، چھِ یہِ کٲشِر کلام۔ یِمَن ہسا چھُ مول أکِس اَنٛدَس کوٚرمُت مٲلۍ، ماجہِ کوٚرمُت بیٚیِس اَنٛدَس نیتھٕر۔ یِم چھِ بَچہِ زٕ، وۄنۍ چھِ رٔچھمٕژ نانہِ بٕڈبَبَن۔ أمِس چھُنہٕ مول موج کینٛہہ۔ یہِ ہسا، یہِ ٲس أمِس واریاہ پیار کران، بَنسبتہِ ہُمِس نۄشہِ ہِنٛدِ کھۄتہٕ، سۄ تہِ چھِ ییٚتھٕے۔ یہِ ٲس دَپان ٲس، أمِس دِمہٕ بہٕ ماجہِ ہُنٛد پیار۔ یہِ ٲس أمِس اَچھِ دارِ ہِنٛدۍ پٲٹھۍ، بِڑِ ہِنٛدۍ پٲٹھۍ گِنٛدان۔ نہ، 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 نہ۔ مطلب، تُہۍ چھِو محلہٕ وٲلۍ، تۄہہِ آسہِ پتہ۔ أسۍ چھِ ہمساے ییٚتٮ۪تھ، نزدیٖک ہمساے۔ کُنہِ سختی نہٕ، کُنہِ چیٖزٕ نہٕ۔ سۄ تہِ ٲس رٕژ کوٗر، سۄ تہِ ٲس واریاہ لایق کوٗر۔ أسۍ چھِ دم پھٕٹۍ گٔمٕتۍ، أسۍ چھِ واریاہ دم پھٕٹۍ کٔرمٕتۍ۔ یِمو، سۄ ٲس واریاہ لایق کوٗر، مگر یہِ ہَش تٔمۍ سٕنٛز چھِ، یہِ تہِ چھِ واریاہ شریٖف، یہِ تہِ چھِ واریاہ لۄکٕٹ۔ أمِس اوس بِچارِس پَنٕنۍ ڈٮ۪کہٕ اوس روومُت، یہِ ٲس وۄنۍ یِمنٕے بَچہِ، أمِس، یِمنٕے کورٮ۪ن، أمِس سۭتۍ ٲس زیادَے پَہَن کَران۔ کیٛازِ؟ تَتھ چھُ یہِ، ہُمِس چھُ مول موج لٔچھنَس پوٗچھنَس، تہٕ أمِس چھُنہٕ مول موج کینٛہہ۔ پٮ۪ٹھٕ اوس أمِس بٕڈبَب، سُہ گُزریوس ماہِ مُبارکَس منٛز۔ نانۍ کیٛاہ کَرٮ۪کھ؟ یہِ ٲس أمِس واریاہ پیار کَران۔ أمِس گٔے 6 رٮ۪تھ گٔے أمِس، آس اَکھ آپریشن، پَتہٕ گوٚو أمِس تِلہٕ پیوٚت۔ گٔیَس بِچارِس تِلہٕ پیٚتِس کَمہِ۔ پَتہٕ أنۍ یِمو یوٗرۍ یہِ۔ یہِ أنِکھ یوٗرۍ، ییٚتی ہٲوٕکھ ڈاکٹرَس، 8-10 دۄہَن اوس ییٚتی، ہٲوٕکھ ڈاکٹر، یوٚتام ٹایم دیُتہَس تَتہِ، گٔے تہٕ کوٚرہَس یہِ ہسا تَتہِ تِلہٕ پیوٚت، پَتہٕ نی سۄ تِمو تَپٲری کِنۍ۔ تہٕ مگر توٚتامَے ییٚتی ٲسۍ، یِمَے ٲسِس کَران، یِمَے تٕہٕنٛدی گاشہِ چھِ پَکان۔ مگر یِم چھِ واریاہ شریٖف، یہِ گَرٕ اوس اَسہِ پَتہٕ وَتَے شریٖف۔ تہٕ یِمَن چھُنہٕ کٕہٕنۍ قصوٗر، یہِ لگووُکھ سورُے اِلزام یِمَن۔ مگر اَسہِ چھِ گامَس منٛز کورِ، سون گام کوٚرُکھ بدنام۔ کورِ چھِ، نیٚچِوۍ چھِ، أسۍ کَپٲرۍ نیرو، أسۍ کَپٲرۍ پھیرو؟ مگر یہِ چھُ سورُے غلط، غلط، یہِ چھُنہٕ تَران فِکرِ تِہُنٛد دٮ۪ماغ کیٛاہ چھُ۔ یہِ چھُ سورُے غلط۔ اگر أمِس سختی ٲس، تِمو کیٛازِ ترٛٲو یہِ یور؟ تِمو کیٛازِ ہیوٚت نہٕ لیٚکھِتھ؟ اَسہِ ہمساین أنۍ ہن اورٕ، دٔپِن، "تۄہہِ چھُو نا کورِ مول، أمِس چھِ سختی اَنان، ییٚتہِ کُس اَنہِ ہَس؟" خاندار، سُہ چھُ واریاہ شریٖف، تٔمِس چھَنہٕ تَگان دوٚیِم کَتھ تہِ بِچٲرِس سۭتۍ کَرٕنۍ۔ تہٕ یہِ ہَش سۄ تَمہِ کھۄتہٕ۔ یہِ چھُ ییٚتہِ، باقٕے زٲم چھِ پنٛنٮ۪ن گَرَن۔ ییٚتہِ ٲسۍ یِمَے بٲژ زٕ ژور، یِمَے ٲسۍ پانہٕ ؤنۍ اَصٕل پٲٹھۍ۔ یہِ توٚر نہٕ فِکرِ، یہِ اوس خۄداے سُنٛد کَرُن، یہِ ٲس نِنۍ خۄدایَس، یِمَن کیٛازِ لوٚدُکھ بارِ؟ یِتھۍ ہارٹ اَٹیکَے گٔے، اوترَے گٔے ییٚتہِ تہِ واریاہ۔ چھِنہ تُہۍ تہِ چھِو وٕچھان؟ مگر یہِ گوٚو وۄنۍ أمۍ سٕے یوت، باقٕے چھُ یہِ سورُے غلط، سورُے جھوٗٹھ، جھوٗٹھ۔ مگر لوٗٹھ کٔر تِمو وٕنکٮ۪ن یَتھ گامَس تِمو، وۄنۍ کیٛاہ وَنہو کیٛاہ، یِم گژھِ آسٕنۍ اَسہِ برٛونٛٹھ کَنۍ۔ تِمو کوٚر اَسہِ لوٗٹھ، تِمو تھٲے نہٕ أسۍ کُنہِ لایق، اَسہِ چھِنہٕ بَچہِ، اَسے کورِ واژمَژٕ، اَسے نیٚچِوۍ وٲتۍ، أسۍ کَپٲرۍ نیرو، أسۍ کَپٲرۍ پھیرو؟ یِمو کوٚر ہاے لایٹ یہِ گام بہرام صٲبُن تہٕ بہرام صٲب، یہِ چھُ سورُے غلط، یہِ چھُ سورُے غلط۔ بوٗز تہٕ اَتھ کٔرِو کینٛہہ تیُتھ حِسابا، اِنصاف کٔرِو۔ سُہ چھُ بِچور تیوٗت شریٖف لٔڑکہٕ، سُہ تھووُکھ بنٛد۔ کیٛازِ؟ کَمہِ خٲطرٕ؟ اَسہِ آسہٕ نا أچھ، أسۍ چھِ نا کورِ مٲلۍ، أسۍ نیرہو تٔمِس کورِ ہِنٛدی طرفہٕ برونٛٹھ برونٛٹھ، دَپہو، "اَہَن سا، یِمو کوٚر۔" مگر یہِ چھُ سورُے جھوٗٹھ، سورُے غلط۔ لاسٹَس پٮ۪ٹھ کیٛاہ چھُو تُہۍ یَژھان؟ لاسٹَس چھِ ہٮ۪وان اِنصاف، اِنصاف۔ اَسہِ پٮ۪ٹھ کٔرِو اِنصاف، اَسہِ پٮ۪ٹھ کٔرِو اِنصاف۔ أسۍ چھِ اِنصاف منٛگان، اَسہِ اگر ان کی بیٹی کو ہراس کیا گیا، وہ انہوں نے قانون کا دروازہ کیوں نہیں کھٹکھٹایا پہلے؟ اب وہ بولتے ہیں ان کو ہراس کیا گیا، وہ پہلے قانون کے پاس کیوں نہیں گئی، کیوں نہیں کھٹکھٹایا قانون کا دروازہ؟ پولیس کے پاس کیوں نہیں گئی وہ پہلے؟ یہ گھر اتنا شریف ہے، میں کیا بتاؤں، کتنے شریف لوگ ہیں یہ۔ یہ اونچی آواز میں کسی سے بات تک نہیں کرتے ہیں، سلام کرتے ہیں، سر نیچا رکھتے ہیں یہ لوگ۔ اس کی ماں نے دوسری شادی کی، اس کے باپ نے بھی دوسری شادی کی، اس کی ماں بھاگ گئی ایک آدمی کے ساتھ، اس نے دو بچوں کو چھوڑا، وہ بچپن میں ہی ان بچوں کو چھوڑ کے چلی گئی۔ جب اس ٹائم ان بچوں کا خیال نہیں رہا، آج وہ بولتے ہیں میں اس کی ماں ہوں۔ کون سی ماں بچوں کو چھوڑ کے چلی جاتی ہے دوسرے آدمی کے ساتھ، دوسری شادی کرتی ہے؟ اپنا ہسبینڈ ہونے کے باوجود بھی وہ دوسرے آدمی کے ساتھ بھاگ گئی۔ کیوں؟ آج اس کے باپ نے بھی دوسری شادی کی۔ اس کو